السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ راتکُے سبق کنٹِنیوٗ کرُن، ییٚمیُک عنوان چھُ The Story of the Hills۔ یہِ چھُ شیٚیِمہِ جمٲژ ہٕنٛز اِنگلِش کِتابہِ ہُنٛد سبق۔ تہٕ پیج نمبر 129 پٮ۪ٹھ چھُ یہِ۔ "But why?" I asked surprisingly. She felt a little awkward. I had heard that city people who come here are selfish, and since you are also from the city, I thought. But when I saw that you remain lost in yourself, or walking around or writing, I thought that you are some madcap. I asked. Her already large eyes became even larger. She did not say anything, but just nodded in affirmation. But who are you? A man from the city, that I can see. But what is it that you are writing? Whatever comes to my mind. She didn't seem to like this answer. She asked again, "What have you written on that piece of paper?" This is a story which I have written. Can you read it out to me? I smiled to myself. A little while ago she was ready to break my head, and now she is so full of talk. I did not tell her, though, what passed through my mind. I began to read. There is the custom of dowry in the hilly regions. 10 years had passed since Santu Gaddi's wife died. He could get another wife only if he gave a girl from his family into the family of his in-laws to be. But Santu had no one except Pattu, his little niece, and who would inherit and take care of all his land and belongings after him. He had kept a woman, but she had also gone back to her people. Without a son, there would be no one after his death to keep the name of his family going. "I have to find a husband for Pattu," he thought. "If not today, then tomorrow. And if she had to be married off one day, then why not today? My home will become full of life again. Mast Ram, the village lambardar, is in need of a wife, and his sister is in need of a husband. Mast Ram is middle-aged, about 40, and my niece Pattu is about 10. But what does it matter? Girls grow up pretty fast. Mast Ram has asthma, no doubt. But then, who lives forever? All of us have to go one day. After Mast Ram goes, Pattu too may find another husband." آز گوٚو گوٚبرِو یُتُے، تہٕ اَمہِ پتہٕ چھُ بیٛاکھ لاسٹ پیراگرٛاف، یہِ پَرو اِنشاء اللہ پگاہ، تہٕ وَنہٕ بہٕ تۄہہِ اَمہِ پیراگرٛافُک تھوڑا معنی۔ "But why?" I asked surprisingly. تہٕ یہِ پویِٹ یُس چھُ یا یہِ رایٹر یُس چھُ، رایٹر ووٚتھ أمِس کورِ کُن، دوٚپنَس، "مگر کیٛازِ، ژٕ کیٛازِ ٲسٕکھ مےٚ یَژھان بہٕ ہسا پھاٹو أمِس کَلہٕ اَمہِ لورِ سۭتۍ؟" She felt a little awkward. أمِس کورِ باسیو کہِ مےٚ ہسا ووٚن أمِس مُشکِلٕے غلط لفظے، تہٕ أمِس باسیو پَنُن پان awkward. I had heard that city people who come here are selfish, and since you are also from the city, I thought. تہٕ یہِ کوٗر ؤژھ أمِس، دوٚپنَس، "ہاں، مےٚ سا بوٗزمُت اوس کہِ یِم زَن سِٹی پیٖپٕل چھِ آسان، تِم چھِ آسان سیلفِش، خۄد غرض آسان، تہٕ ژٕ تہِ ہسا چھُکھ شہرکُے، سرینگر شہر سِٹی ہُنٛدُے، لہذا ژٕ تہِ ما آسَکھ تیُتھُے۔ But when I saw that you remain lost in yourself or walking around or writing، مگر ییٚلہِ ہسا مےٚ وٕچھمَتھ ژٕ پنٛنِسٕے پانَس سۭتۍ روومُت زَنہٕ، تہٕ زَنہٕ بیٚیہِ وٕچھمَتھ پَکان، بیٚیہِ وٕچھمَتھ یہِ ہسا یہِ لیکھان، تہٕ مےٚ ہسا باسیٛو، I thought، مےٚ سوٗنٛچ، that you are some، کہِ ژٕ گژھکھ بیٚیہِ کینٛہہ بدلہٕ آسُن۔ میڈ کیپ، مطلب غرض کہِ میڈ کیپ۔ تہٕ I asked، مےٚ پرُژھمَس، کیٛاہ ژٕ چھُکھا وَنان کہِ مطلب بہٕ گژھٕ میڈ کیپ آسُن؟ کہِ اَکھ، مطلب اِمپلسِو پٔرسَن ہیوٗ۔ تہٕ I asked. Her already large eyes became even larger. أمِس بَجہِ بَجہِ أچھ ہسا آسہٕ، أمِس ہسا گٔے واریاہ بَجہِ باسیٛاے۔ She did not say anything. أمۍ ووٚن نہٕ اورٕ کانٛہہ کَتھَے واپَس۔ But just nodded in affirmation. مگر أمۍ ہسا گِلوو کَلہٕ کہِ کَلہٕ سۭتۍ ہووُن آو پوٚز چھُ۔ But who are you? مگر ژٕ کُس چھُکھ؟ A man from the city. یہِ ووٚتھُس واپَس، دوٚپنَس، بہٕ چھُس اَکھ نفر شہرٕ پٮ۪ٹھٕ آمُت۔ That I can see, but what is it that you are writing? مےٚ سا چھُ، یہِ ؤژھٕس یہِ کوٗر، دوٚپنَس، آ، مےٚ وٕچھ تہِ، ژٕ چھُکھ شہرُک نفر، مگر یہِ یُس ژٕ لیکھان چھُکھ، یہِ کیٛاہ چھُ؟ Whatever comes to my mind. یہِ ووٚتھُس واپَس، یہِ کینٛژھا مےٚ ذہنَس منٛز یِوان چھُ، تہِ چھُس بہٕ لیکھان۔ She didn't seem to like this answer. تہٕ مےٚ ہسا باسیو کہِ أمِس کھوٚت نہٕ یہِ آنسَر میون ٹارِ کینٛہہ۔ She asked again. أمۍ ہسا پرُژھ بیٚیہِ۔ What have you written? ژےٚ کیٛاہ چھُے لیوٚکھمُت؟ On that piece of paper, ہُتھ کاغذ پیپرَس پٮ۪ٹھ۔ This, یہِ ووٚتھُس واپَس، دوٚپنَس، آ، this is a story which I have written. دوٚپنَس، یا یہِ ہوونَس اَتھٕ سۭتۍ، تہٕ یہِ ہسا چھِ مےٚ اَکھ کہانی اَکھ لیٖچھمٕژ۔ Can you read it out to me? کیٛاہ ژٕ پَرکھا یہِ مےٚ کُن؟ ژٕ بوزناوکھا مےٚ یہِ؟ I smiled. یہِ ؤژھٕس یہِ کوٗر، دوٚپُن، ژٕ بوزناوکھا مےٚ یہِ؟ I smiled to myself. تہٕ مےٚ ہسا آو وُٹھ اَسُن پانَے۔ یہِ وَنان رایٹَر یُس چھُ، یہِ وَنان، مےٚ ہسا آو وُٹھ اَسُن۔ A little while ago, she was ready to break my head. تھوڑا وقت برٛونٛہہ ہسا ٲس یہِ یَژھان أمِس پھاٹوٕ بہٕ کَلہٕ۔ تہٕ وٕچھ تہٕ وۄنۍ کیٛاہ، and now، وٕچھ تہٕ وٕنکیٚنُک time, she is so full of talk. یہِ ہسا چھِ یوٗتاہ مےٚ سۭتۍ کَتھٕ کَران۔ I did not tell her. مےٚ نہ سا ووٚن نہٕ أمِس کینٛہہ، مگر مےٚ سوٗنٛچ پنٛنہِ جایہِ یہِ۔ Though what passed through my mind. مےٚ کیٛاہ آو ذہنَس منٛز، یہِ ووٚن نہٕ أمِس مےٚ کینٛہہ۔ I began to read. مےٚ ہسا کٔر شروٗع یہِ پَرٕنۍ۔ There is the custom of dowry in the hilly regions. کہِ اَتہِ ہسا چھُ ہِلی ریٖجنَن منٛز ہسا چھُ دۄہری ہُنٛد سِسٹَم آسان۔ دۄہری ہُنٛد سِسٹَم کیٛاہ گوٚو؟ کہِ یۄس رِشتہٕ بدلہٕ بدلہٕ کران۔ بدلہٕ بدلہٕ کیٛاہ گوٚو؟ مطلب یہِ ہسا یہِ اَدلہٕ بدلہٕ کران۔ اَدلہٕ بدلہٕ کیٛاہ؟ کہِ اَکھ دِوان مطلب کوٗر تہٕ أکِس سٕنٛزِ کورِ سۭتۍ کران بیٚیہِ، مطلب اَکھ أکۍ سٕنٛز، مطلب اَکھ کران پنٛنہِ بیٚنہِ سۭتۍ بیٚکِس، بیٛاکھ کران پنٛنہِ بیٚنہِ سۭتۍ اورٕ، مطلب أمۍ سٕنٛدِس بٲیِس۔ تہٕ یہِ ہسا اوس، یہِ چھُ اَتہِ کَسٹَم آسان۔ دوٚپُن، مےٚ ہسا چھُ، اَتہِ ہسا چھُ آسان گامَن منٛز یہِ custom. 10 years ago, 10 years had passed, 10 ؤری ہسا گٔے۔ Since Santu Gaddi's wife died. سنتو گڈی ہسا چھُ اَکھ نفر، أمِس ہسا چھُ خانٛدارِنۍ مۄمٕژ آز گٔے 10 ؤری تَتھ۔ He could get another wife only if he gave a girl from his family into the family of his in-laws to be. تہٕ سُہ ہسا ہیٚکہِ بیٛاکھ خانٛدارِنۍ تیٚلہِ أنِتھ، ییٚلہِ سُہ پنٛنہِ فیملی منٛز کانٛہہ کوٗر آسہِ تٔمِس، تہٕ سُہ دِیہِ تَس بدلہٕ، تورٕ ہیٚکہِ سُہ خانٛدارِنۍ أنِتھ۔ یِمن تٔمِس ہووُرۍ بَنَن وٲلۍ آسَن، تِمن دِیہِ سُہ یورٕ رِشتہٕ، تورٕ ہیٚیہِ تِمن۔ But Santu had no one except Pattu. مگر سنتوَس چھَنہٕ کٕہٕنۍ کوٗر بیٚیہِ، یُس تٔمِس چھِ اَکٕے کوٗر، یُس زَن تٔمِس باوزٕ چھِ، تہٕ تٔمِس چھُ ناو یہِ ہسا یہِ پٹو۔ His little niece، یہِ ہسا چھِ أمِس لۄکٕٹ باوزٕ۔ And who would inherit and take care of all his land and belongings after him. تہٕ یِہوٚے ہسا چھِ یُس زَن یِہُنٛد پتہٕ، مطلب، یہِ ہسا یہِ لینڈ وغیرہ سنٛبھالَن واجِنۍ چھِ، بَس بیٚیہِ چھُنہٕ یِمَن بیٚیہِ کانٛہہ خاندانَس منٛز لٔڑکہٕ کٕہٕنۍ نہٕ۔ He had kept a woman, but she had also gone back to her people. أمِس ہسا ٲس خانٛدارِنۍ، مگر تٔمِس تہِ، سۄ ہسا ٲس واپَس ژٔجمٕژ، تٔمِس ہسا اوس، سۄ ہسا ٲس، مطلب، ڈایوٲرٕس گوٚمُت یا مۄکلیمٕژ ٲس، تہٕ تٔمِس ہسا، مگر تٔمِس تہِ اوس نہٕ، وِدآوُٹ اَ سَن، سُہ اوس بیٚیہِ گٔمٕژ مالنہِ کٮ۪ن پنٛنٮ۪ن واپَس، مگر تٔمِس اوس نہٕ لٔڑکہٕ ؤڑکہٕ زامُت کِہیٖنۍ۔ There would be no one after his death. اَمہِ پَتہٕ ہیٚکہِ ہے نہٕ أمِس پَتہٕ کٕہٕنۍ روٗزِتھ، اگر یہِ أمِس بیٚنہِ، باوزِ یہِ نٮ۪بَر کَڑِ ہے، اَتہِ ہیٚکہِ نہٕ أمِس گَرَس منٛز کٕہٕنۍ روٗزِتھ۔ To keep the name of his family going. أمۍ سُنٛد ناو برٛونٛہہ کُن پَکناونہٕ خٲطرٕ روزِ ہے نہٕ کانٛہہ شُر مُر۔ I have to find a husband for Pattu. یہِ چھُ سونٛچان، یہِ سنتو چھُ سونٛچان، مےٚ ہسا پَزِ أمِس پٹو خٲطرٕ خانٛدار ژھانٛڈُن، نفر ژھانٛڈُن۔ He thought, أمۍ سوٗنٛچ، if not today، دوٚپُن، مےٚ چھُ أمِس آز نَتہٕ پگاہ کَرُن، اگر آز کَرَس نہٕ کینٛہہ تہٕ پگاہ چھُس کَرُن، then tomorrow, and if she had to be married off one day، اگر ہسا أمِس اَکہِ دۄہ مےٚ خانٛدر کوٚر، then why not today؟ اگر بہٕ تَمہِ دۄہ کَرَس، تہِ کیٛازِ کَرَس نہٕ أزۍ؟ My home will become full of life again۔ میون گَرٕ ہسا بیٚیہِ گژھِ دُبارٕ، بیٚیہِ زِندگی ہُنٛد ناو گژھِ روشَن، تہٕ بیٚیہِ ہسا زٮ۪ن شُرۍ وغیرہ۔ مست رام، او، أمِس آو ذہنَس منٛز کہِ Mast Ram, the village Lambardar, is in need of، نمبردارَس ہسا چھِ خانٛدارِنۍ ہٕنٛز ضوٚرَتھ، is need of a wife، أمِس چھِ خانٛدارِنۍ ہٕنٛز ضوٚرَتھ۔ And his sister، تٔمۍ سٕنٛز یُس زَن بیٚنہِ چھِ، is in need of a husband، تٔمِس چھِ ضوٚرَتھ خانٛدار سٕنٛز۔ Mast Ram is middle aged، مست رام یُس زَن وِلیج لمبردار چھُ، یہِ ہسا چھُ مِڈل ایجڈ۔ کیٛاہ چھُ؟ مطلب، مِڈل ایجڈ، اباوُٹ 40، یہِ ہسا چھُ تقریٖباً 40 وُہُر۔ اینڈ my نیٖس، یُس زَن میٛٲنۍ، یہِ وَنان چھُ یہِ، یہِ ہسا یہِ سنتو وَنان، یُس زَن میٛٲنۍ یہِ باوزٕ چھِ، نیٖس، یہِ ہسا چھِ پٹو، is about 10، یہِ چھِ 10 ؤرِش۔ تہٕ مست رام چھُ کیٛاہ؟ 40 وُہُر، یہِ چھِ 10 ؤرِش۔ But what does it matter؟ مگر اَمیُک مطلب کیٛاہ چھُ؟ اَمیُک، اَتھ نَس چھُنہٕ گرٕ تیوٗتاہ پرواے کینٛہہ۔ Girls grow up pretty fast، تہٕ کورِ ہسا چھِ ؤرۍ ؤرۍ بڑان۔ Mast Ram has asthma، مست رامَس چھُ بیٚیہِ استما۔ نو ڈاوُٹ، بے شک چھُ أمۍ، مطلب، پٔزۍ کِنۍ ہسا چھُ أمِس استما بیٚیہِ تکلیٖف۔ But then who lives forever؟ مگر ہمیشہِ خٲطرٕ کُس چھُ زِندَے روزان؟ All of us have to go one day۔ ساروِیَن اَسہِ منٛز پرٛٮ۪تھ کٲنٛسہِ اَکہِ نَتہٕ اَکہِ دۄہ مَرُن۔ After Mast Ram goes، مست رام مَرِ، أمِس پَتہٕ چھُ اَسہِ تہِ مَرُن اَکہِ اَکہِ۔ Pattu too may find another husband۔ اگر ییٚلہِ سُہ مست رام مَرِ، تہٕ یُس زَن پٹو چھُ، أمِس بَنہِ پَتہٕ بیٛاکھ خانٛدار۔ تہٕ اوٚتانٮ۪تھ گوٚو آز۔ اِنشاء اللہ بیٛاکھ یُس زَن یہِ ہسا یہِ اَمہِ پَتہٕ اَمیُک پیراگرٛاف چھُ، یہِ پَرو صُبحَس۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکُم۔